آمین یا رب العالمین۔ معزز، قابل قدر بزرگان دین و ملت، نوجوانان گرامی قدر، ٹاٹھو عزیز دوستو، ٹاٹھس نبی سٕنٛدیو ٹاٹھیو امتیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ احسن الجزا۔ بے حد حمد و ثنا، بے حد تمجیدات، بے حد تہلیلات چھُ تٔمِس رب العالمینس کُن، یُس رب العالمین سون خالق تہٕ مالک چھُ۔ اور ییٚمِس ربس کُن بیٚیہِ پھِرِ بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اَسہِ کُن سوٗز جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ زٲنِن اَتھ قابل کہِ سون آقا تہٕ مولا بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ معزز سامعین ناظرین، یہِ چھُ بٔڑ نعمت اکھ۔ اگر رات دۄہ، صبح و شام، ہر ساتہٕ أسۍ شُکر کرو اتھ نعمتس پٮ۪ٹھ ربس کُن، مگر تیٚلہِ تہِ ہٮ۪کو نہٕ أسۍ امہِ نعمتُک شُکر بجٲوِتھ کِہیٖنۍ۔ تِکیازِ یِم تہِ اقوام ربن پٲدٕ کٔرۍ، ییٖتیٛاہ تہِ بندٕ کٔرِن پٲدٕ، سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام تا سیدنا عیسیٰ روح اللہ علیہ الصلوۃ والسلام، یِم تہِ انسان ربن پٲدٕ کٔرۍ، یِم تہِ بندٕ پٲدٕ کٔرۍ، تمامن کُن سوٗزِن پنٕنۍ انبیاء عظام علیہم السلام پنُن پیغام ہٮ۪تھ۔ اور یِتھے پٲٹھۍ سوٗزُن اَسہِ کُن تہِ پنُن پیغام ہٮ۪تھ، شریعت ہٮ۪تھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یۄس عظمت، یۄس شان عطا کٔرٕن جناب محمد عربی صلی اللہ علیہ وسلم، سۄ شان وٕچھِتھ یِم باقی انبیاء عظام ٲسۍ، تِم ٲسۍ دُعا کران ربس، ربا، اَسہِ کٔرٕتھ ژےٚ یہِ پیغمبری عطا۔ أسۍ کٔرِتھ ییٚمہِ کامہِ خٲطرٕ منتخب کہِ أسۍ سوٗزِتھ دُنیاہَس اندر لُکن ہٕنٛدِ ہدایتہِ خٲطرٕ۔ أسۍ کٔرِتھ اَمہِ خٲطرٕ منتخب، مگر تِمو انبیاء عظامو تہِ کوٚر دُعا، پیغمبری ہٕنٛز ڈگری میٖلِتھ تہِ کوٚرُکھ دُعا، دوٚپُکھ، ربا، اَسہِ چھُ تمنا کہِ اَسہِ ٲس یہِ پیغمبری ضروٗرت۔ سانہِ خٲطرٕ ٲس بٔڑ سعادت یہِ کہِ اگر أسۍ یہِ پٲدٕ کرہاکھ، اگر أسۍ مبعوث کرہاکھ از اُمتِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ لہذا میانیو عزیزو، یوٗتاہ تہِ أسۍ اَتھ پٮ۪ٹھ شُکُر کرو نعمتس پٮ۪ٹھ، تیوٗتاہ چھُ کم۔ تِکیازِ اَتھ نعمتس برابری چھَنہٕ کانٛہہ۔ اَتھ نعمتس سۭتۍ ہٮ۪کو نہٕ أسۍ کانٛہہ نعمت کمپیئر کٔرِتھ۔ تِمن انبیاء کرامن پیوٚو دُعا کرُن۔ دُعا کوٚر تِمو، ییٚلہِ تِمو وُچھ شانِ محمد رسول اللہ۔ تِمو کوٚر دُعا۔ مگر اَسہِ چھَنہٕ وُنہِ تہِ پتہ کیٛاہ چھُ عظمت محمد رسول اللہ۔ اَسہِ چھُنہٕ وُنہِ تہِ معلوٗمٕے۔ مگر بِن مانگے کوٚر اَسہِ ربن یہِ چیٖز عطا۔ اَسہِ مونٛگ ربس، بِن مانگے دیُت اَسہِ ربن، بِن مانگے بنٲے أسۍ ربن اُمتِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ قرآنس اندر أمِس محبوب سُنٛد شان کران بیان رب العالمین۔ گۄڈٕنیتھ وٕچھِو تُہۍ، اکھ شخص، أمۍ سٕنٛز تعریٖف چھُ وقتُک حُکمران کران۔ اگر أسۍ عام شخص نِمو، یُس وقتُک حُکمران آسہِ، لُکن پٮ۪ٹھ آسہِ حکوٗمت کران، اکھ عہدٕ آسٮ۪س حٲصِل دُنیاہَس منٛز۔ شخصس، مثلاً، وقتُک وزیر اعظم آسہِ، یہِ چھُ مُلکُک زیُٹھ، مُلکُک بادشاہ۔ ییٚلہِ مُلکُک بادشاہ أکِس عام نفر سٕنٛز ذِکر کرِ کُنہِ سٹیجس پٮ۪ٹھ، أمۍ سٕنٛدۍ کرِ تعریٖف، أمِس عام نفرس کوٗتاہ شان بڑِ أمۍ سۭتۍ؟ دَپہِ، وقتٕکۍ وزیر اعظمن کوٚر میٲنۍ ذِکر۔ أکِس عام نفر سٕنٛز فِکر۔ اور یہِ نفر کوٗتاہ مشہوٗر گژھِ، اگر نہٕ أمِس کانٛہہ اوقات کٕہٕنۍ تہِ زانان آسہِ، مگر یہِ آیہِ وزیٖرِ اعظم سٕنٛز زبٲنۍ نیرِ، أمِس نیرن أمۍ سٕنٛز تعریٖف، أمِس گژھِ فخر، شان بڑِ أمِس۔ أمِس کُنہِ پننہِ جایہِ وقار کہِ میٲنۍ تعریٖف کٔرِ وقتٕکۍ بادشاہ۔ مگر میانیو عزیٖزو، تُہۍ دیٖتو جواب۔ أمِس رسوٗلِ تاجدار صلی اللہ علیہ وسلم سٕنٛز شان کیٛاہ چھِ؟ أمۍ سٕنٛز تعریٖف کٔر رۄبن قرآنس اندر۔ یُس قرآن نٲزِل کوٚرُن بر ذاتِ محمد رسول اللہ صلی اللہ علیہ وسلم، اتھ منٛز کٔرِن جایہِ جایہِ أمِس نبی سُنٛد یُن بیان۔ مگر یہِ بیان کرنہٕ برونٛہہ کہِ اللہ تعالیٰ لیکھِ اتھ منٛز، اللہ تعالیٰ کرِ اتھ منٛز پننِس نبی سٕنٛز شان بیان، اکھ اکھ وصف کرِ بیان۔ گۄڈٕنیتھ فرمووُن، دوٚپُن، لا ریب فیہ، یۄس یہِ کِتاب چھو، اتھ منٛز چھُنہٕ کانٛہہ شک، کانٛہہ شُبہ چھُنہٕ اتھ اندر۔ یہِ چھو شک ورٲے یہِ کِتاب۔ ھدی للمتقین، بیٚیہِ چھو متقین خٲطرٕ بوٚڑ ہدایت۔ ییٚلہِ یہِ بیٚہنووُن گۄڈٕ لُکن ہٕنٛدٮ۪ن دِلن منٛز، اللہ گۄڈٕنیتھ کٔرۍزیو یہِ ذہنہٕ منٛز نٮ۪بر، یتھ کِتابہِ منٛز چھُنہٕ شک۔ یہِ چھو شک تہٕ شُبہ ورٲے یہِ کِتاب۔ یہِ چھو شک تہٕ شُبہاتو ورٲے یہِ کِتاب۔ ییٚلہِ گۄڈٕ یہِ اعلان آو، یعنی ییٚلہِ وۄنۍ لُکن اندر یہِ کتھ بیٚہناونہٕ آیہِ، شک تہٕ شُبہ چھُنہٕ یتھ کِتابہِ اندر۔ امہِ پتہٕ کوٚرُن بیان شانِ محمد رسول اللہ أتھۍ قرآنس منٛز۔ اکھ اکھ وصف کوٚر رۄبن بیان۔ اکہِ اکہِ چیٖزٕچ کٔر ذِکر۔ اکہِ اکہِ وصفٕچ کٔر ذِکر رۄبِ کائناتن۔ کمہِ شان، کمہِ انداز۔ رب کر بیان، لقد من الله على المؤمنين إذ بعث فيهم رسولا۔ فرماوان، بتحقیق تھٲوِتھ پروار منت مومنن، تِکیازِ یِمن دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر برونٛہہ کُن وٕچھو، رۄبن تہِ کٔر أمِس محبوب سُنٛد شان بیان۔ یہِ محبوب چھُ کیٛاہ؟ یہِ کیٛاہ بنٲیِتھ سوٗز مےٚ؟ أمِس کۄس شان چھُ حٲصِل؟ أمۍ سُنٛد کیٛاہ شان کٔر بیان ذاتِ ذوالجلال حضرت اللہ جل شانہ کیٛاہ فرمووُن؟ من انفسکم، یُس اکھ تۄہی منٛز اکھ انسان چھُ، یُس اکھ تۄہی ہیوٗ اکھ انسان چھُ، یُس اکھ تُہی پٲٹھۍ وۄتھان بیٚہوان تہٕ کھٮ۪وان چٮ۪وان چھُ۔ بس یہِ گوٚو من انفسکم، یُس تۄہی منٛز اکھ، تُہنٛدوٕے نفسو منٛز اکھ نفسا چھُ، یُس تۄہی ہیوٗ چھُ۔ یتلو علیہم آیاتہ۔ گۄڈٕنیُک صفت چھُ أمۍ سُنٛد، یہِ چھُ تلاوت کران رۄب سٕنٛدۍ آیات تۄہہِ پٮ۪ٹھ۔ یہِ چھُو تۄہہِ بوزناوان رۄب سٕنٛدۍ آیات۔ ویزکیہم، بیٚیہِ چھُو صاف تہٕ پاک کران۔ رۄب کران بیان گۄڈٕنیُک صفت، یہِ چھُ میٲنۍ آیات تۄہہِ بندن پٮ۪ٹھ پران۔ یہِ چھُ میٲنۍ آیات میانٮ۪ن بندن بوزناوان۔ یہِ چھُ میٲنۍ راز میانٮ۪ن بندن ونان۔ یہِ چھُ میون پیغام میانٮ۪ن بندن بیان کران۔ ویزکیہم، بیٚیہِ چھُ لُکن کران صاف۔ ییٚلہِ صٲفی ہٕنٛز کتھ آیہِ، پاک چھُ کران جناب محمد رسول اللہ۔ اُمتس چھُ پاک کران محمد رسول اللہ۔ یہِ کُس فرماوان؟ قرآن۔ ویزکیہم، یہِ چھُ لُکن کران پاک۔ ییٚلہِ وۄنۍ یہِ نبی لُکن چھُ پاک کران، مگر پانہٕ کوتاہ پاک چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ نبی پاک تہِ بنوو یِتھ پٲٹھۍ رۄب سٕنٛز ذات چھِ منزہ تہٕ پاک ہر کُنہِ عٲبہٕ نِش پننہِ شانہٕ مطابق۔ یِتھے پٲٹھۍ چھُ نبی بنوومُت رۄبن، سوٗزُن پننٮ۪ن بندن کُن، مگر بندن منٛز یِم عٲب چھِ، بندن منٛز یِم عٲب چھِ، یِمو عٲبو نِش چھُ پاک محمد رسول اللہ۔ بے عیب بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ اکھ بے عیب بنووُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ اختلاف۔ اتھ ہیٚکہِ نہٕ کانٛہہ شخص ؤنِتھٕے، اتھ ہیٚکہِ نہٕ کانٛہہ شخص انکارٕے کٔرِتھ کہِ بے عیب چھُ محمد رسول اللہ۔ منزہ تہٕ پاک بنوو رۄبن جناب محمد رسول اللہ صلی اللہ اللہ علیہ وسلم، مگر یُس تہِ نبیَس سۭتۍ رلیو، سُہ تہِ بنیو پاک۔ سُہ تہِ بنیو نبی سٕنٛدِ وسیلہٕ پاک۔ تِم گٔے صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ مگر میانیو عزیزو، آز ونو بہٕ تۄہہِ کتھ کیٛاہ فرموو جناب محمد عربی۔ آز بوٗزِو کیٛاہ چھُ فرمان جناب محمد عربی صلی اللہ علیہ وسلم۔ اکھ گوٚو نبی چھُ پانہٕ پاک، اور یِم نبی سۭتۍ رلے تِم تہِ بنے پاک۔ مگر بیٛاکھ جماعت گٔے سۄ، یِم قبل از ولادت جناب محمد عربی صلی اللہ علیہ وسلم، ییٚلہِ وۄنۍ نبی رحمت صلی اللہ علیہ وسلم بظاہر دُنیاہَس منٛز ٲسۍ، تَمہِ برٛونٛہہ یِمن تہِ کُنہِ قٕسمُک ٹچ اوس نبی صٲبنہِ ذاتس سۭتۍ، تِم تہِ بنے پاک۔ نمبر 1، نبی صلی اللہ علیہ وسلم چھُ پانہٕ پاک۔ اختلاف چھُنہٕ اَتھ کتھِ پٮ۪ٹھ۔ بیٛاکھ، یِمو تہِ نبی صٲبَس پٮ۪ٹھ ایمان اوٚن گۄڈٕنیتھ، تِم بنے صحابہ رضوان اللہ تعالیٰ علیہم، تِم تہِ کٔرۍ رۄبَن پاک۔ گٔے صحابہ کرام گۄڈٕنیتھ، درجہٕ بدرجہٕ۔ مگر وۄنۍ چھُ قبل از ولادت۔ وۄنۍ ییٚلہِ دُنیاہَس منٛز یِنَے ٲسۍ محمد رسول اللہ، اَمہِ سۭتۍ گژھن واریاہ مسلہٕ اَسہِ حل۔ وۄنۍ ییٚلہِ دُنیاہَس منٛز یِنَے ٲسۍ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نوٗرٕچ أسۍ کَتھ کَرو، یِم تَتھ نوٗرَس سۭتۍ یِمَن ٹچ گوٚو، تِم تہِ کٔرۍ رۄبَن پاک۔ یِمَن کَتھ نوٗرَس سۭتۍ ٹچ گوٚو؟ نوٗرِ پاکِ محمد رسول اللہ۔ یِمَن تَتھ سۭتۍ کُنہِ قٕسمُک نسبت حٲصِل گٔیہِ، تِم تہِ کٔرۍ رۄبَن پاک، تِم تہِ بنٲیِن منٛز۔ تہِ کیٛاہ معنی گوٚو؟ بیہقی شریفٕچ روایت، ترمذی شریفٕچ روایت، فرماوان، کینٛژھن لُکن گوٚو کیٛاہ تام شک پٲدٕ۔ کینٛژھن لُکن گوٚو کیٛاہ تام نبی صٲبنِس نسبس منٛز کیٛاہ تام شک پٲدٕ۔ نسبس منٛز کٔر کینٛژھو لُکو غلطی۔ نسب، یعنی نسبی سلسلس اندر گٔے کینٛژھن لُکن غلطی۔ فرماوان یِم کینٛہہ الفاظ وٲتۍ درگوشے اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتھ چھِ پٔتۍ چیٖز۔ رۄبن فرموو مےٚ سوٗزِو نبی، یہِ چھُ تیُتھ پاک، یہِ چھُ لُکن کرُن پاک۔ پانہٕ کوٗتاہ پاک آسہِ؟ یہِ چھُ لُکن کرُن پاک، مگر پانہٕ کوٗتاہ پاک آسہِ؟ تی کرُن بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ حضرت ابن عباس رضی اللہ تعالیٰ عنہ کرن بیان۔ فرماوان وقت آو بنیو، کینٛژن لُکن گٔے غلطی، یِمو کٔر نبی صٲبنِس نسبس منٛز غلطی، کتٮ۪ن تام گٔیکھ نبی صٲبنِس نسبس منٛز غلطی۔ فرماوان یہِ ووت درگوشے اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم حضرت عباس، ابن عباس نہٕ کینٛہہ، حضرت عباس کرن بیان۔ نبی صٲب چچہِ باب کرن بیان۔ فرماوان، ییٚلہِ یہِ کتھ وٲژ، ییٚلہِ یِم الفاظ وٲتۍ نبی صٲبنِس گوشے مقدسس اندر، یہِ کٔمۍ تام شخصن چھِ سٲنِس نسبس منٛز کیٛاہ تام کتھ جوٗڑمٕژ، یۄس کتھ نہٕ صحیح چھےٚ۔ فرماوان، اتی ییٚلہِ بوٗز رسول اللہ صلی اللہ علیہ وسلم، نبی پاک صلی اللہ علیہ وسلم گٔے منبرِ نازس پٮ۪ٹھ کھڑا۔ نبی رحمت صلی اللہ علیہ وسلم گٔے منبرِ نازس پٮ۪ٹھ کھڑا۔ اَمہِ دۄہ ووٚنُکھ نہٕ لُکن، اَمہِ دۄہ دیُتُکھ نہٕ لُکن نٮ۪مازِ ہُنٛد درس کینٛہہ، اَمہِ دۄہ دیُتُکھ نہٕ لُکن حجُک درس کینٛہہ، اَمہِ دۄہ دیُتُکھ نہٕ لُکن روزن یا باقٕے موضوعاتن ہُنٛد درس کینٛہہ۔ فرمان، اَمہِ دۄہ تھوٚو اَکُے موضوع رسول اللہ صلی اللہ علیہ وسلم۔ مسئلہٕ کیٛاہ گوٚو؟ نبی صٲبنِس ذاتس یا نبی صٲبنِس نسبس منٛز تہِ گٔے غلطی۔ نسب معنی گوٚو سلسلہٕ، یُس نہٕ آدم سے لے کر عبداللہ تک یا محمد صلی اللہ علیہ وسلم تک یُس یہِ سلسلہٕ اوس نبی صٲبُن، آبا اجدادن ہُنٛد سلسلہٕ اوس، اتھ منٛز ٲس گژھان غلطی کٔمِس شخصس گٔمٕژ، یہِ ووت درگوشے محمد رسول اللہ۔ وۄنۍ یی اَمہِ دۄہ بدل کانٛہہ موضوع۔ وۄنۍ چھُ وۄنۍ یِہوٚے کرُن کٔرِتھ۔ گوٚو یہِ چھُ وقتٕچ اکھ ضروٗرت۔ یُس مسلہٕ وقتس پٮ۪ٹھ آسہِ، گۄڈٕ چھُ تٔتھۍ مسلس پٮ۪ٹھ واز۔ مثلاً، مےٚ اوس زیادٕ تام، مےٚ کریو سٹارٹ، مےٚ کریو قیامتُک موضوع، مگر یُتھُے میٖلاد آو، وۄنۍ ما ہٮ۪کہٕ بہٕ ییٚتٮ۪ن قیامت کٔرِتھ، ہا؟ ہے، یہِ چھُ معنی۔ قیامت گٔے پوٚزُے، مگر یُس قیامتس منٛز مۄکلایہِ اَسہِ تہٕ بوٗزیو نہٕ ذِکر۔ یُتھُے یہِ ربیع الاول ژٔنٛدٕر یوت چھُ نیران، قسم بہ خدا راتھ تام چھُ ارادٕ یی کہِ پنُن وضو تھوو برقرار، مگر یُتھُے ربیع الاول ناوٕے یوت بوٗز، ژٔنٛدرٕے یوت درٛاو، اَمہِ پتہٕ گوٚو نظام۔ عاشقن ہُنٛد نظام چھُ چلان۔ عاشقن یُس موضوع اَمہِ ساتہٕ آسہِ، تمام موضوعن چھِ چھُٹی گژھان، اَکُے موضوع چھُ روزان یاد۔ سُہ گوٚو میلادِ محمد رسول اللہ۔ چھُ سیٖزن، چھُ سیٖزن۔ ہاں؟ اَمہِ ساتہٕ ما چلہِ بدل؟ بہرحال میون عزیزو، ییٚلہِ وۄنۍ یِہوٚے کتھ وٲژ درگوشے جناب محمد رسول اللہ صلی اللہ علیہ وسلم، کٔمۍ تام شخصن چھُ سون نسل پتہٕ بدلایہِ بیان۔ تٔمِس چھُنہٕ ٹھیٖک پٲٹھۍ بیانٕے توٚگمُت کرُن۔ فرمٲے، ییٚلہِ وۄنۍ اَمہِ دۄہ اَمہِ منبرس پٮ۪ٹھ نبی اعظم صلی اللہ علیہ وسلم، اَمہِ دۄہ کوٚر نبی صٲبن لوٗکن سوال۔ کیٛاہ کوٚر؟ ترمذی شریف روایت، فرماوان اَمہِ دۄہ کھٔتۍ نبی اعظم صلی اللہ علیہ وسلم منبرس پٮ۪ٹھ۔ اَمہِ سۭتۍ چھُ یہِ مسلہٕ تہِ حل گژھان۔ نبی صٲبن چھا پنُن میلاد کوٚرمُت بیان؟ یہِ چھُ ترمذی ہٕنٛز روایت، بیہقی ہٕنٛز روایت۔ العباس کرن بیان رضی اللہ تعالیٰ عنہ۔ فرماوان، ییٚلہِ منبرس پٮ۪ٹھ کھڑا گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان نبی صٲبن کوٚر اَسہِ صحابن سوال، فرموو، فقال من انا؟ اے میانیو صحابیو، مےٚ ؤنۍتو بہٕ کُس چھُس؟ سوال۔ مےٚ ؤنۍتو بہٕ کُس چھُس؟ مگر کٲنٛسہِ صحابین ووٚن نہٕ، ژٕ حض چھُکھ مےٚ ہیوٗ اِنسان۔ کٲنٛسہِ صحابین ووٚن نہٕ، ژٕ حض چھُکھ سٲنی پٲٹھۍ وۄتھان بیٚہوان۔ بلکہِ فرماوان کینٛژو اَمہِ جماعت منٛز آے آواز، انت رسول اللہ۔ اے سانہِ محبوب، ژٕ حض چھُکھ رسول سُنٛد رسول۔ وۄنۍ گوٚو نا مسلہٕ کلیئر۔ مگر فرماوان ییٚلہِ وۄنۍ کٔمۍ تام ووٚن، ژٕ حض چھُکھ رۄب سُنٛد رسول صلی اللہ علیہ وسلم۔ فرماوان نبی صٲبس اوس بہٕ پنُن نسب کرُن بیان۔ ہا، ییٚلہِ ہا تُہۍ یہِ تام چھِو مانان کہِ بہٕ چھُس رۄب سُنٛد رسول صلی اللہ علیہ وسلم، مگر وۄنۍ ؤنِو أمِس رسول سٕنٛز شان چھےٚ کیٛاہ؟ أمِس رسول سٕنٛز شان چھےٚ کیٛاہ؟ بہٕ حض چھُس اِنسانٕے، یہِ بہٕ تہِ بنووُس رۄبن اِنسان، مگر فرق حض چھِ۔ سۄ فرق، سۄ ڈِفرنس کٔر بیان جناب محمد عربی صلی اللہ علیہ وسلم، انا محمد بن عبداللہ بن عبد المطلب۔ انا محمد بن عبداللہ، بہٕ چھُس سُے محمد صلی اللہ علیہ بن عبداللہ، یُس عبداللہ سُنٛد نیٚچوٗ چھُ۔ بن عبد المطلب، تٔمۍ سٕے عبداللہ سُنٛد چھُس بہٕ نیٚچوٗ، ییٚمِس مول اوس عبد المطلب۔ بہٕ نہ چھُس نہٕ ہیٚرِ پٮ۪ٹھ ووٚتھمُت۔ بہٕ نہ چھُس نہٕ رۄبن مٲلِس تہٕ ماجہِ ورٲے پٲدٕ کوٚرمُت کینٛہہ۔ اَمیُک معنی گوٚو یہِ، یعنی مےٚ تہِ چھُ مول تہٕ مول، مےٚ تہِ چھُ بٕڈبب۔ یہِ کُس کران بیان؟ جناب محمد۔ ییٚلہِ وۄنۍ یہِ کوٚر بیان نبی رحمتن، انا محمد بن عبداللہ بن عبد المطلب، اَمیُک معنی گوٚو یِتھ پٲٹھۍ تۄہہِ چھُو مول تہٕ بٕڈبب، یِتھَے پٲٹھۍ چھُ مےٚ تہِ مول تہٕ بٕڈبب۔ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم، ان اللہ، مگر وۄنۍ بوٗزِو فرق کیٛاہ چھِ۔ ییٚلہِ نہٕ وۄنۍ اَتھ منٛز کانٛہہ فرقٕے چھےٚ، یِتھ پٲٹھۍ تۄہہِ چھُو مٲلۍ، تۄہہِ چھُو بٕڈبب، تۄہہِ چھُو آبائے اجداد، یِتھَے پٲٹھۍ چھِ نبی صٲبَس تہِ بابہٕ صٲب، بٕڈبب۔ اَسہِ تہِ حض چھِ تِتھَے پٲٹھۍ آبائے اجداد، مگر وۄنۍ کیٛاہ فرق چھِ؟ تی کوٚر بیان جناب محمد عربی صلی اللہ علیہ وسلم۔ کیٛاہ فرموو؟ ان اللہ خلق الخلق، ان اللہ خلق الخلق فجعلنی فی خیرہم۔ فرماوان بوٗزِو وۄنۍ فرق کیٛاہ چھِ؟ تۄہہِ تہٕ مےٚ کیٛاہ فرق؟ اَسہِ تہٕ نبی رحمتس کیٛاہ فرق چھِ؟ تہِ فرماوان محمد رسول اللہ۔ گوٚو اَمیُک معنی وۄنۍ شانِ مصطفیٰ بزبانِ مصطفیٰ۔ گوٚو نا یی؟ کیٛازِ گۄڈٕ چھُ اَمہِ برٛونٛہہ نبی صٲب کران پنٕنۍ شان پانے بیان۔ گوٚو شانِ عظمت مصطفیٰ بزبانِ مصطفیٰ صلی اللہ علیہ وسلم۔ کیٛاہ فرموو گۄڈٕ؟ انا محمد بن عبداللہ بن عبد المطلب۔ ان اللہ خلق خلق۔ فرماوان، ییٚلہِ حضرت انسانو منٛز یِم بہتریٖن ٲسۍ، بہٕ بنوونس تِموٕے منٛز۔ سبحان اللہ۔ الا مےٚ مُتعلق کانٛہہ غلط فہمی آسہِ، الا نبی صٲبن آباء اجدادن مُتعلق کانٛہہ غلط فہمی آسہِ، یِم ہا میٲنۍ آباء اجداد چھِ روٗدۍمٕتۍ، تِم ہا بنٲے ربن معزز۔ بہٕ بنوونس تیُتھ اولاد، مثلاً یُس آدم علیہ السلام سٕنٛدِ پٮ۪ٹھ سون نوٗر آو منتقل گژھان، ربن ہا ترٛوو یہِ نوٗر تِمنٕے منٛز، یِم ہا ربن ٲسۍ بنٲومٕتۍ معزز، یِم ہا ربن ٲسۍ بنٲومٕتۍ بہتر۔ ربن نہ ترٛوو نہٕ یہِ نوٗر تِمن منٛز، یِمو کانٛہہ وقتس پٮ۪ٹھ کانٛہہ شرک آسہِ ہے کوٚرمُت۔ کیٛاہ فرماوان؟ ثم جعلهم فرقتين فجعلني في خيرهم۔ فرماوان، ییٚلہِ حض تِم لُکن منٛز فرقہٕ گٔے، اکھ کیٹگری گٔے الگ، بیٛاکھ گٔے الگ، فرقہٕ چھِ گژھان۔ کہِ وٕنکیٚنس اکھ فرقہٕ چھُ۔ یِتھے پٲٹھۍ یتھ دورس اندر لُکن فرقہٕ گٔے، یُس اتھ تِمو فرقو منٛز بہتریٖن فرقہٕ اوس آسان، تِمنٕے منٛز اوس ترٛاوان رب نوٗرِ محمد رسول اللہ۔ ربن نہ چھُنہٕ یہِ نوٗر کٲنٛسہِ تتھ فرقس منٛز ترٛوومُت، یُس اتھ بدنام آسہِ گوٚمُت، ییٚمۍ ہا شرک آسہِ کوٚرمُت، ییٚمۍ ہا ربس ورٲے کُنہِ بُتس برونٛہہ کنہِ پنُن سر آسہِ جُکومُت، تٔمِس منٛز آسہِ نہٕ سون نوٗر آمُت زانٛہہ تہِ ترٛاونہٕ۔ بلکہِ فرمان ییٚلہِ ہسا فرقہٕ گٔے، یتھ دورس اندر یِم فرقہٕ گٔے، تِمو فرقو منٛز یُس بہتریٖن فرقہٕ اوس، تِمن منٛز اوس یِوان ترٛاونہٕ نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم جعلهم قبائل۔ ییٚلہِ تِمن فرقن منٛز قبیلہٕ ٲسۍ بنان، ییٚلہِ تِمن فرقن منٛز قبیلہٕ ٲسۍ بنان، تِمن قبیلن، فجعلني في خيرهم قبيلة۔ فرماوان، ییٚلہِ تِمن فرقن منٛز قبیلہٕ بنان ٲسۍ، ربا اوس یِمن قبیلن منٛز ژاران، کُس قبیلہٕ چھُ؟ ربا اوس وٕچھان، کُس قبیلہٕ چھُ بہتر۔ یُس قبیلہٕ ربس نزدیٖک بہتر اوس، تتھ قبیلس منٛز اوس ترٛاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ثم جعلهم بيوتا۔ فرماوان، ییٚلہِ تِمن قبیلن منٛز الگ الگ گرٕ ٲسۍ گژھان، الگ الگ گرٕ ٲسۍ گژھان، مثلاً ڈار قبیلہٕ چھُ آز، میٖر قبیلہٕ چھُ، شیخ قبیلہٕ چھُ، الگ الگ قبیلہٕ چھِ، مگر یِمن قبیلن منٛز چھِ الگ الگ گرٕ۔ وۄنۍ گوٚو، اگر میٖر قبیلہٕ نِمون، اتھ میٖر قبیلس منٛز چھِ 10 گرٕ، مثلاً، یا 20 گرٕ۔ یِمو 20 گرو منٛز یُس بہتر گرٕ اوس باسان ربس، یِم قبیلن منٛز گرٕ بنان ٲسۍ، یِم الگ الگ گرٕ ٲسۍ، یِمو گرو منٛز یُس گرٕ رُت باسے ربس، یِمو گرو منٛز یُس رُت گرٕ ربس نزدیٖک اوس، تتھ گرس منٛز اوس ترٛاوان نوٗرِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کمہِ آیہِ چھُ کران پنٕنۍ نسل بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ فاجعلني في خيرهم بيتا وخيرهم نفسا۔ ییٚلہِ یِمن گرن تہِ وۄنۍ نظر ترٛاوو، گرن، اَکہِ گرٕچ ییٚلہِ وۄنۍ کتھ کرو، أکِس گرس منٛز چھِ وۄنۍ، یعنی أکِس مٲلِس چھِ وۄنۍ 10 نیٚچوۍ۔ یِمو 10 نیٚچویو منٛز یُس نیٚچو ربس پسنٛد چھُ، یِمو 10 نفرو منٛز یُس نفر ربس پسنٛد چھُ، تٔمۍ سٕے منٛز چھُ ترٛاوان نوٗرِ پاکِ محمد رسول اللہ۔ مثلاً وۄنۍ ییٚلہِ أسۍ وۄنۍ اندازٕ کرو بیان سُہ، لُکو منٛز ژٲرۍ ربن، لُکو منٛز ژٲرۍ ربن قبیلہٕ، قبیلن منٛز ژٲرۍ ربن گرٕ، گرن منٛز ژٲرۍ نفر۔ ییٚمِس نفرس منٛز ترٛوو نوٗرِ پاکِ محمد رسول اللہ، تٔمِس مثال چھِ یِتھ پٲٹھۍ باسان۔ نبی صٲبس کُس بٕڈبب؟ صلی اللہ علیہ وسلم۔ نبی صٲبس کُس بٕڈبب؟ عبدالمطلب۔ عبدالمطلبس کٔژ نیٚچی؟ 12 نیٚچی۔ کۭتیاہ؟ 12 نیٚچی۔ مگر 12وٕنی نیٚچوٮ۪ن نہ میوٗل نہٕ یہِ نوٗرِ نبی کینٛہہ۔ 12 نیٚچویو منٛز عبدالمطلب سُنٛد اوس 12 نیٚچویو منٛز چھُ رۄبس اَکُے پسنٛد، ییٚمۍ سُنٛد ناو چھُ عبداللہ۔ أمۍ سٕے منٛز ترٛوو نوٗرِ پاکِ محمد رسول اللہ۔ یِتھَے پٲٹھۍ پیوٚو رۄبن آدم سے لے کر عبداللہ تک۔ یعنی یِتھ پٲٹھۍ فارمولا چھُنہ برونٛہہ کَنہِ اَسہِ حٲضِر، کۄس؟ عبدالمطلب چھُ بٕڈبب کٔمِس؟ أمِس منٛز اوس نوٗرِ پاکِ محمد۔ تُہۍ چھِو حظ مےٚ وَنان؟ یہِ چھُس بہٕ سمجھاوان تۄہہِ۔ أمِس منٛز اوس نوٗرِ پاکِ محمد رسول اللہ۔ کٔمِس منٛز؟ بٕڈبب چھُ یِہوٚے۔ مگر أمِس چھِ وۄنۍ پانَس 12 نیٚچی۔ کۭتیاہ؟ مگر 12وٕنی میوٗل نہٕ یہِ۔ 12و منٛز چھُ رۄبس، أکِس نیٚچوِس منٛز چھُ، 12 نیٚچویو منٛز چھُ رۄبس کُس پسنٛد؟ عبداللہ، عبداللہ رضی اللہ عنہ۔ یُس زن نبی صٲبُن بابہٕ صٲب چھُ، عبداللہ رضی اللہ عنہ۔ گوٚو 12و منٛز ژور رۄبن دوٚپُن، نہ، یہِ نوٗر کٔمِس دِمہٕ بہٕ؟ سُہ گژھِ اَتھ لایق آسُن۔ تِمن گژھِ بابا آسُن۔ سُہ بابہٕ اوس کٔمِس؟ حضرت عبداللہ۔ یِتھ پٲٹھۍ اَتٮ۪ن چھِ کِتاب، یِتھَے پٲٹھۍ چھُ ہر دورس منٛز یی کوٚرمُت۔ یُس بہتر باسیوس، یُس قبیلہٕ بہتر باسیوس، تٔتھۍ قبیلس منٛز ترٛوو نوٗرِ پاکِ محمد رسول اللہ۔ ییٚلہِ اَتھ قبیلس کُن رۄبن نظر ترٛٲو، اَمہِ قبیلہٕ منٛز ژورُن گرٕ۔ اگر قبیلس منٛز 10 گرٕ ٲسۍ، یِمو منٛز ژورُن اکھ گرٕ۔ اَمہِ پتہٕ دِژ یِمن گرس تہِ نظر۔ گرو منٛز وٕچھُن کٔژ بٲژ چھِ، کٔمِس نفرس چھےٚ یہِ شان، تٔمِس منٛز ترٛاو نوٗرِ پاکِ محمد۔ اللہ اکبر کبیرا، میانیو عزیزو۔ ییٚلہِ از فرمانِ محمد رسول اللہ، ییٚلہِ آیہِ بیان کٔر پنٕنۍ شان پانے رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أسۍ اَمہِ انداز وٕچھو، گۄڈٕنیتھ نبی صٲبٕنۍ شان بیان کرنہٕ برونٛہہ گۄڈٕ وٕچھو تِمن لوٗکن ہٕنٛز تہِ شان، یِمن یہِ سعادت میٖج کہِ تِم کٔرۍ رۄبن معزز، تِمن منٛز ترٛوو نوٗرِ پاکِ محمد۔ یعنی گۄڈٕ بنٲے رۄبن تِم پاک، ییٚلہِ گۄڈٕ پاک بنٲیِن، اَدٕ ترٛوو نوٗرِ پاکِ محمد۔ تِکیازِ ناپاکس نِش ہیٚکہِ نہٕ روٗزتھٕے نبی صٲب۔ رۄبن کوٚر نہٕ پسنٛدٕے ناپاکس سۭتۍ گژھان ٹچ گژھُن نبی صٲب۔ گۄڈٕ کٔرِن تِم پاک، اَدٕ ترٛوو نوٗرِ پاکِ محمد۔ وۄنۍ کَمہِ انداز چھُ رۄب کران محبت پننِس محبوب علیہ الصلوۃ والسلام؟ وۄنۍ گوٚو یہِ مُغالطہٕ تہِ آسہِ گوٚمُت۔ یہِ کِتابن منٛز وٕنیُک تام لیکھنہٕ آمُت چھُ کہِ نبی صٲبٕنۍ والدین محترم تِم نسا ٲسۍ نہٕ مُسلمان کینٛہہ۔ استغفر اللہ۔ ییٚلہِ نہٕ رۄبن پسنٛدٕے کوٚر آدمہٕ سٕنٛدِ پٮ۪ٹھ تا حضرت عبداللہ رضی اللہ تعالیٰ عنہ۔ بیٚیہِ جایہِ فرموو رسول اللہ صلی اللہ علیہ وسلم، یِم تہِ سٲنۍ آبا اجداد چھِ بنیمٕتۍ، کتہِ پٮ۪ٹھ؟ آدمہٕ سٕنٛدِ پٮ۪ٹھ یِم تہِ سٲنۍ بٕڈبب چھِ بنیمٕتۍ، سٲنۍ جد چھِ بنیمٕتۍ۔ تِہنٛدِس دورس اندر گوٚو شرک، شرک گوٚو تِہنٛدِس دورس اندر۔ مگر یِم سٲنۍ آبا اجداد سٲنِس سلسلس منٛز چھِ، تِمو چھُنہٕ شرک کوٚرمُت۔ اکھ گوٚو شرک۔ دوٚیِم، بوزٕنۍ لایق کتھ چھِ۔ چونکہ ٹائم گوٚو، مگر چونکہ کر بہٕ اختتام۔ مسلہٕ چھُ، وۄنۍ چھُ قبیلہٕ ییٚلہِ رۄبن ژٲرۍ، گۄڈٕ ژٲرِن اِنسانو منٛز قبیلہٕ، قبیلو منٛز ژٲرِن گرٕ، گرو منٛز ژٲرِن نفر۔ أسۍ کتھ چھِ فِکر تران؟ اَمہِ خٲطرٕ ژورُن اکھ مرد اکھ، ییٚمِس منٛز ترٛووُن نوٗرِ پاکِ محمد۔ اَمہِ پتہٕ ژٲرِن أمِس مردس خٲطرٕ خاتوٗن تہِ رۄبن۔ تٔمِس خاتوٗنہِ گژھِ تٔمِس پاک مردس سۭتۍ نکاح گژھُن۔ کتھ چھو بوزنٕے لایق؟ از فرمانِ محمد رسول۔ مرد ژور رۄبن یِمو گرو منٛز، ہر یوٚت کال یہِ دور واتہِ، عبدالمطلب سُنٛد دور واتہِ، تَمہِ پتہٕ ترٛوو عبدالمطلبس اندر، تَمہِ پتہٕ ترٛوو پننِس نیٚچوِس منٛز، عبداللہس اندر رضی اللہ تعالیٰ عنہ۔ اَتہِ تہِ ژٲر خاتوٗن حضرت آمنہ۔ نتہٕ کۭژاہ خاتوٗن آسہٕ کران یژھان أسۍ کرو خۄدا سۭتۍ نکاح۔ مگر رۄب سٕنٛز چاہت ٲس نہٕ۔ رۄبن دوٚپ، دوٚپُن، نہ، یُس رحمت خٲطرٕ آسہِ، یتھ رحمس اندر پرورش لگہِ محمد رسول اللہ، سُہ تہِ ما گژھِ ناپاک آسُن۔ ییٚلہِ رۄبن کوٚر، یوٗتاہ احتیاط کوٚر رۄبن، کمہِ احتیاط سان کوٚر رۄبن، توٚتام چھُ نوٗرِ پاک۔ وۄنۍ چھُ أکِس خاتوٗنہِ، یۄس مُبارک خاتوٗن چھِ، أمِس چھُ نبی صٲبُن والدِ محترم، والدہ محترمہ بنُن۔ أمِس ژارِ، أمِس کرِ نا رۄب انتخاب، أمۍ سُنٛد کرِ نا رۄب انتخاب۔ یِتھَے پٲٹھۍ چھُ یِتھَے ہر دورس اندر انتخاب کوٚرمُت۔ ییٚلہِ کہِ زن أسۍ کینٛہہ دور وٕچھو، تِمن دورن منٛز اوس نہٕ صحیح پٲٹھۍ نکاح تہِ گژھان، مگر نبی پاک صلی اللہ علیہ وسلم فرموو، ییٚمِس منٛز تہِ سون نوٗرِ مُقدس ترٛاونہٕ آو، اگر نہٕ باقٕے نکاح صحیح پٲٹھۍ گژھان ٲسۍ، مگر تٔمۍ سُنٛد نکاح اوس صحیح پٲٹھۍ گژھان۔ سون نوٗر چھُ جٲیز طریٖقہٕ پٲٹھۍ آمُت مٲلۍ سٕنٛدِ پُشتہٕ منٛزٕ نیٖرِتھ تہٕ ماجہِ ہٕنٛدِ رحمہٕ منٛز دٲخٕل گوٚمُت۔ یہِ چھُ جٲیز طریٖقہٕ، یہِ چھُ ناجٲیز طریٖقہٕ اَتھ منٛز دٲخٕل گوٚمُت۔ یعنی ییٚلہِ تہِ أکِس مردس نِش دَپان یہِ نوٗرِ، سون نوٗرِ مُقدس کوٚر، نبی صٲبُن نوٗرِ مُقدس۔ یہِ اوس کٲنٛسہِ پاک مردس اندر۔ یہِ واتہِ یور پاک خاتوٗن ہٕنٛدِس رحمس اندر۔ یہِ روٗد منتقل گژھان پاک اجسامو منٛز۔ یہِ چھُنہٕ زانٛہہ تہِ یۄس یہِ اکھ رز اکھ بنے۔ آدم سے لے کر عبداللہ تک یُس یہِ اکھ سلسلہٕ بنیو، یۄس یہِ نوٗرٕچ رز اکھ بنے، اتھ رزِ منٛز چھُنہٕ کانٛہہ مُشرِک آمُت زٕہٕنۍ۔ اتھ رزِ منٛز چھُنہٕ کانٛہہ بے دیٖن آمُت زٕہٕنۍ۔ اور ییٚمہِ رزِ ہٕنٛدِ ذٔریعہٕ منتقل گوٚو نکاحٕچ رزِ ہٕنٛدِ ذٔریعہٕ، اور یِمن چھُ ہمیشہٕ رٕتۍ پٲٹھۍ نکاح گوٚمُت۔ یہِ چھُنہٕ ناجٲیز طریٖقہٕ پٲٹھۍ زانٛہہ منتقل گوٚمُت کانٛہہ تہِ طریٖقہٕ۔ اور یِتھَے پٲٹھۍ جٲیز طریٖقہٕ پٲٹھۍ گوٚو منتقل یِہوٚے نوٗرِ پاک، یِہوٚے نوٗرِ محمد صلی اللہ علیہ وسلم۔ عبداللہ سٕنٛدِ پٮ۪ٹھ گوٚو مطمئن در رحمِ اقدس، در صدرِ مبارک حضرت آمنہ رضی اللہ تعالیٰ عنہا۔ پاک نوٗر، رب کرن بیان، وَيُزَكِّيهِمْ۔ یُس یہِ نبی چھُ، یُس تۄہہِ برونٛہہ کنہِ چھُ، یہِ چھُ پاک کران لُکن۔ یِم تہِ أمِس نِش گژھن، یِم تہِ یِہُنٛد رٹن، تِم گژھن پاک۔ مگر پانہٕ چھُ پاک محمد رسول اللہ۔ اور یُتُے یوت نہٕ کینٛہہ، یِم تہِ نبی صٲبٕنۍ آباء اجداد بنے، تِم بنٲے ربن پاک۔ گۄڈٕ بنٲیِن تِم پاک، پاک ییٚلہِ تِم بنٲیِن، ادٕ ترٛووُن تِمن منٛز نوٗرِ پاک محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، یِتھ پٲٹھۍ کوٚر پنُن نسب کلیئر جناب محمد عربی صلی اللہ علیہ وسلم۔ بہرحال، میانیو عزیزو، ییٚلہِ وۄنۍ یِہوٚے نوٗرِ پاک آو در صدرِ مبارک حضرت آمنہ رضی اللہ تعالیٰ عنہا، اتہِ اور ہر کُنہِ دورس اندر ہوو أمۍ نوٗرِ نبیَن پنُن جلوٕ۔ جلوٕ ہوو ہر دورس اندر، ہر کٲنٛسہِ گوٚو اَمہِ نِش فٲیدٕ۔ اور ییٚلہِ وۄنۍ ووت آمنہ رضی اللہ تعالیٰ عنہَس نِش، أمۍ تہِ وٕچھ جلوٕ، اَمہِ نوٗرٕکۍ جلوٕ وٕچھ أمۍ آمنہن تہِ۔ تِم جلوٕ کیٛاہ ٲسۍ؟ انشاءاللہ الرحمن، تِمن جلوَن ہٕنٛز کرو ذِکر باقین خطابن اندر۔ اللہ تعالیٰ دِیِن تِمن عمل کرنُک توفیق۔ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب۔ عالمس چھُ از جمال نبی تاج جنت چھُ۔ یا اللہ سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ یا اللہ یِم یتھ جماعتس اندر بیمار تِمن شفا۔ یا اللہ غازین بیمارن شفا۔ یا اللہ ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا۔ یا اللہ کۄلگامہٕ کٮ۪ن مریضن شفا۔ نیٚبرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن مکشوف دی شفا۔ واسطہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ اے خاتوٗن چھِ 133 نمازی پاکس نیاز۔ یا اللہ، أمِس چھُ بچہِ قیدس اندر بند۔ یا اللہ، سُہ بچہِ کرتن آزاد۔ یا اللہ، أمِس خاتوٗن اولاد کرتن آزاد۔ یا اللہ، ژےٚ چھُے معلوم۔ یا اللہ، یُس خطا چھُس، یا اللہ، تٔتھۍ خطا کرما۔ یا اللہ، یتھ جرمس اندر گرفتار آو کرنہٕ، یا اللہ، تمہِ جرمہٕ منٛز کرُن آزاد۔ یا اللہ، تمہِ جرمہٕ منٛز کرُن آزاد۔ یا اللہ، شیما لال، از اوٚن مےٚ یہِ ٹوٗپۍ ساقیَس وسیلہٕ، از اوٚن مےٚ وسیلہٕ میلادِ جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، یِم تہِ قید خانن اندر چھِ بند آمٕتۍ کرنہٕ، یا اللہ، تِم قٲدی کر رہا۔ یا اللہ، تِم قٲدی کر رہا۔ یا اللہ، یِم عدالت والن اندر چھِ، یا اللہ، تِمن عدالت والن منٛز کر آزاد۔ یا اللہ، أمِس نِش چھِ وٕنکٮ۪ن عدالتس اندر، کورٹس اندر چھِ أمۍ سُنٛد پیشی وٕنکٮ۪ن چلان۔ یا اللہ، یہِ کرتن تَمہِ کورٹہٕ منٛز آزاد۔ یا اللہ، یہِ کرتن اَمہِ جیلہٕ منٛز آزاد، اَمہِ قید خانہٕ منٛز کرُن آزاد۔ یا اللہ، ژٕ مدد جناب محمد عربی صلی اللہ علیہ وسلم وسیلہٕ۔ یا اللہ، ظلم وسیلہٕ سیدنا امام حسن، امام حسین رضی اللہ تعالیٰ عنہ۔ یا اللہ، ژٕ کرتن یہِ بلال صٲب آزاد۔ یا اللہ، ژٕ کرتن یہِ بلال صٲب آزاد۔ یا اللہ، از واتناوتن سیٚدِ بیٚیہِ پنُن گرٕ واپس۔ یا اللہ، از واتناوتن بیٚیہِ سیٚدِ پننِس عیالس اندر واپس، پننِس مٲلِس ماجہِ نِش بیٚیہِ واپس۔ یا اللہ، از پننٮ۪ن والدینن نِش بیٚیہِ واپس۔ یا اللہ، أمۍ سٕنٛدۍ خطا کر معاف۔ یا اللہ، طاہرن عطرن کر درگزر۔ یا اللہ، تھن والو نِش نجات۔ یا اللہ، جان حادثاتو نِش نجات۔ یا اللہ، نارت مار نِش نجات۔ یا اللہ، بے حیائی نِش نجات۔ یا اللہ، گھمنڈ، کبر، تکبر نِش نجات۔ یا اللہ، ظالم سٕنٛدِ ظلم نِش نجات۔ یا اللہ، کافر سٕنٛدِ کفر نِش نجات، منافقن ہٕنٛدِ شر نِش نجات۔ یا اللہ، سیما گان کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ، گوٚبرِ مالٮ۪ن کر یٲری، عیال بالٮ۪ن کر پنٕنۍ دستگیری۔ یا اللہ، بیٚیہِ چھُ میون دوست، أمِس چھُ بابہٕ صٲب گُزریومُت، أمِس چھِ 500 رۄپیہِ مسجد پاکس نیاز سوٗزمٕژ۔ یا اللہ، تٔمۍ سٕنٛدۍ درجات کر بلند۔ یا اللہ، تُہنٛدٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، غازی امواتن تہِ کر مغفرت۔ یا اللہ، قوس صٲب یُس روزینہ گُزشتہ تُہنٛدِس حقس منٛز بسنی کلمات افضل ذکر، فاعلم انہ لا الہ الا اللہ، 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 عدد خلقه وزنة عرشه ورضا نفسه ومداد كلماته، لا الہ الا اللہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یِم کلمات معظمات پننہِ بارگاہہِ منٛز قبول۔ یا اللہ، یہِ سوال پنُن کر پننہِ بارگاہہِ منٛز قبول۔ اور یا اللہ، یہِ واتناو ہدیتاً تحفتاً در خدمت جناب محمد عربی صلی اللہ علیہ وسلم۔ یا اللہ، تمام صحابہ کبارن، انصارن، مہاجرین، تابعین، تبع تابعین۔ یا اللہ، قوس صٲب یُس وٕنکیٚن گُزشتہ ییٚمہِ دُنیا درٛاو، یا اللہ، یہِ کرُن أمۍ کِس رحمتس امیدوار، أمۍ کِس فیض و برکتس امیدوار۔ یا اللہ، أمۍ گۄناہ کر معاف۔ یا اللہ، أمۍ سٕنٛدۍ درجات کر بلند۔ یا اللہ، تُہنٛدۍ درجات کر بلند۔ اگر بند چھُ آزاد کرُن، آزادی چھُ ترقی درجات کرُن، غریب تہِ رحمت کرُن، پننہِ شفاعت سۭتۍ کرُن مالا مال۔ یا اللہ، یِم تہِ سٲنۍ اموات ارواح ییٚمہِ دُنیا درٛامٕتۍ، تِمن سارنٕے کر مغفرت۔ یا اللہ، حاضر ارواحن کر مغفرت، غایب امواتن کر مغفرت، کل امتان محمد صلی اللہ علیہ وسلم کر مغفرت۔ یا اللہ، کر قبر پر نور۔ یا اللہ، مشرف کٔرۍزٮ۪کھ بدیدار خواجہ، مشرف کٔرۍزٮ۪کھ بدیدار محمد رسول اللہ۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ أستعيذ.